حضرت پیر صٲبو چھُ واقعہ لیوٚکھمُت کہِ مےٚ نِش ہسا آیا خاتوٗن اکھ, تِم ٲسۍ بیان کران خاتوٗنن منٛز پردس منٛز, پتہٕ سوٗز کٔمۍ تانۍ سِلِپ. ییٚتہِ ہسا چھِ اکھ نو مُسلِم خاتوٗن اکھ تہٕ یہِ چھِ یژھان تۄہہِ سۭتۍ کلام کرُن. حضرتن فرمو ٹھیٖک چھُ. سُہ ٲس انگریٖز بولان حظ, چوٗنٛکہِ پیٖر صٲبن تہِ چھِ تٔمِس چھُ انگریٖز پٲٹھۍ تقریٖر تہِ کران, کِتاب تہِ لیکھان واریاہ تٔمِس تتھ پٮ۪ٹھ تہِ آز عبوٗر. کوٚر تٔمِس یہِ کلام, بہرحال کیاہ کیاہ سوال ٲسۍ تٔمۍ کٔرمٕتۍ. حضرت پرٛژھُس پتہٕ لاسٹس, فرمووس کہِ ژٕ چھکھ نو مُسلِم, ژےٚ کِتھ کٲٹھۍ چھُتھ اسلام قبوٗل کوٚرمُت؟ بہٕ کرٕ مۄختصرٕے عرض. دوٚپنس أسۍ ٲسۍ کتھ تانۍ مُلکس منٛز کٲم کران, بٲزٕ امریکہ کٮ۪ن کتہِ کُنن. تِمو ہسا کوٚڑ پوسٹر اکھ کہِ اگر ہسا کانٛہہ سعودی عربیہ گژھِ ییٖتِس کالس کٔژن تانۍ رٮ۪تن ہِنٛدۍ خٲطرٕ, أسۍ دِمو تٔمِس دۄگنہٕ تنخواہ. کیاہ دۄگنہٕ تنخواہ؟ تتہِ چھِ اسہِ آفِس اکھ تہٕ تٔمِس تتہِ کٲم کرٕنۍ. مےٚ ہسا پوٚر یہِ اعلان, مےٚ ووٚن خانٛدارس, مےٚ چھُنہ صلاح أسۍ گژھو کیاہ؟ تٔمۍ دوٚپ ہے ٹھیٖک چھُ, اَسہِ چھِ ییٚتہِ تہِ کٲم کرٕنۍ, تتہِ تہِ یِمو وٕچھِتھ سون. أسۍ نِیِکھ جِدہ, تتہِ اوس آفِس تھٲیِکھ جِدہ. بہٕ ہسا ٲسٕس منٛزٕ کُنہِ ساتہٕ نیران, بہٕ ٲسٕس وٕچھان لُکھ سفید پَلو لٲگِتھ, کیاہ یِم احرام اکٕے رنٛگا, سارنٕے اکٕے رنٛگا, نتہٕ آسہِ ہا نہٕ أکِس آسہِ ہے کرٛہُن ؤلِتھ, بیٚیِس آسہِ ہے بدل ؤلِتھ, بیٚیِس. مےٚ دوٚپ خانٛدار وٕچھ ہے یہِ کۄس جماعتا چھِ, یِم ٲسۍ سارنٕے کیاہ احرام ؤلِتھ. تٔمۍ دوٚپُس یِم چھِ گژھان مکہ. کوٚت چھِ گژھان؟ کیٛاہ جِدہ پٮ۪ٹھ مکہ تہِ گژھان 7 کِلوٗمیٖٹر. دوٚپمَس تَتہِ کیٛاہ چھُ؟ دوٚپمَس تَتہِ چھِ یِم وَنان یِہِنٛدِ عقیٖدٕ اعتبار تَتہِ چھُ خۄداے سُنٛد گَرٕ, یِم چھِ گژھان توٗرۍ تَتھ دیٖدار کَرنہِ, زِیارت کَرنہِ. دوٚپمَس اَدٕ أسۍ تہِ زَن گژھو کیٛاہ؟ تٔمۍ دوٚپُس نہ تور چھُنہٕ اَسہِ اِجازت کیٚنٛہہ, تَتہِ آسان لیکھِتھ ممنوع الدخول لغیر مُسلمین. دوٚپمَس اَدٕ اَسہِ چھا ضروٗری یَتھ روٗپَس منٛز گژھُن؟ بہٕ تھاوٕ سُکارُف کَلَس پٮ۪ٹھ, ژٕ تھاو ٹوٗپۍ کَلَس پٮ۪ٹھ, ژٕ تھاو. دوٚپمَس ہے چیکِنٛگ کَرن نہ. دوٚپمَس اگر چیکِنٛگ کٔرٕکھ تہٕ یِمو واپَس, اگر ترٛٲیِکھ تہٕ اَژو. دوٚپمَس ہے ٹھیٖک چھُ, کَرو ٹرٛاے. سُہ چھُ لیکھان, سۄ چھِ وَنان پانَے کہِ مےٚ ہسا تھوٚو سُکارُف کَلَس پٮ۪ٹھ, ہُمۍ تھوٚو خانٛدارَن میٲنۍ ٹوٗپۍ کَلَس, گٔے پَنٕنہِ گاڑِ منٛز تہٕ درٛٲے چیک پوسٹَس پٮ۪ٹھ, وٲتۍ. تٔمۍ کوٚر اَتھ سۭتۍ لوٚے, کیٛاہ کوٚرُن؟ تٔمۍ رُکٲے نہٕ أسۍ, تٔمۍ کٔر نہٕ چیکِنٛگٕے, یِم چھا مُسلمان چھا گٔر. تٔمۍ کوٚر لوٚے, اَسہِ چھِنہٕ پَتہٕ گژھو کوٚت. مۄختصر چھُ کہِ اَسہِ کوٚر معلوٗم یہِ کعبت اللہ کَتٮ۪تھ چھُ تہٕ پارکِنٛگ کَتٮ۪تھ چھِ. کٔر اَسہِ پارکِنٛگ منٛز تھٲو گٲڑۍ تہٕ ژٲے أسۍ. کَمہِ دروازٕ ژٲے, کیٛاہ ژٲے تہٕ کَرُن کیٛاہ چھُ, کِہیٖنۍ وٕچھُن چھُ. أسۍ ہسا چٲلۍ پَکان چھِ پَکان چھِ برونٛٹھ کُن تہٕ أسۍ وٲتۍ مطافَس منٛز. کَتھ منٛز؟ مطافَس منٛز. بہٕ ہسا چھُس خانہ کعبہ وٕچھان, ہُمہِ دۄہ بہٕ چھَس خانہ کعبہ وٕچھان, نہ چھِ أمِس مےٚ کُن نظر, مےٚ نہ چھِ مےٚ أمِس کُن نظر. ییٚلہِ سُہ واریاہَس کالَس وٕچھ, اَسہِ گوٚو یہِ خۄش, کیٛاہ گوٚو؟ مےٚ دِژ خانٛدارَس کُن نظر, مےٚ گوٚژھ سُہ وَدان کیٛاہ, مگر بہٕ تہِ ٲسٕس وَدان. مےٚ ووٚن خانٛدارَس, مےٚ ژٕ کیٛازِ چھُکھ وَدان؟ تٔمۍ دوٚپ ہے مےٚ چھُ باسان یُس پٔزۍ پٲٹھۍ خۄدا سُنٛد گَرٕ, نہ چھَس دٲر تہٕ نہ چھُس روشَن دار, ما چھُس. اَتھ چھِ عجیٖب کٔشِش. دوٚپمَس ہے مےٚ تہِ چھُ باسان یہِ چھُنہٕ عام گَرٕ کیٚنٛہہ, نہ ژےٚ چھُ یا باسان. دوٚپ میون دِل چھُ وَنان خۄدا سُنٛد گَرٕ. دوٚپمَس اَمیُک معنے گوٚو تیٚلہِ چھُ یہِ مذہب پوٚز, تیٚلہِ چھُ مذہب, اَسہِ پَزِ تیٚلہِ یِہوٚے مذہب اِختیار کَرُن. دوٚپمَس بِلکُل. دوٚپ ہُم چھِ طواف کَران, أسۍ چھِ نٮ۪ماز پَران, یِمَن ما چھُ کَرُن کِہیٖنۍ, نہ چھُکھ طواف ہیٚکُن نہ نٮ۪ماز. أسۍ چھِ بِہِتھ یوکُن, اَتہِ چھِ بِہِتھ کیٚنٛہہ اَفراد. اَسہِ کٔر تِمَن سۭتۍ کَتھ, اَسہِ دوٚپُکھ کہِ اگر کٲنٛسہِ مُسلمان بَنُن آسہِ کیٛاہ, تٔمِس کیٛاہ کَرُن؟ تِمو دوٚپ کِہیٖنۍ نہٕ, کٔلمہٕ چھُس پَرُن, بیٚیہِ کیٛاہ. ہُپٲرۍ کِنۍ چھِ یِم کھوژان, اَسہِ گٔژھۍ نہٕ رَٹٕنۍ. اَسہِ ووٚن یِمَن کَنَس تَل, ہے اَسہِ پَرنٲیِو نہ کٔلمہٕ, کیٛاہ پَرنٲیِو؟ تَتٮ۪ن اوس نَفرا اَکھ, تٔمۍ دوٚپ پٔرِو کٔلمہٕ. خانے کعبہ کِس آنٛگنَس منٛز, مطافَس منٛز ہَسا پَرنو تۄہہِ أمِس کٔلمہٕ. یورٕ ژایے کُفُر ہٮ۪تھ, تورٕ درٛاے ایٖمان ہٮ۪تھ. تورٕ درٛاے کعبٕچ شان چھےٚ نہ. أمۍ فرمووُکھ اَتھ پٮ۪ٹھ چھِ دۄن قٕسمَن ہٕنٛز تجلی پٮ۪وان. کَتھ پٮ۪ٹھ؟ خانے کعبَس پٮ۪ٹھ پٮ۪وان دۄن قٕسم تجلی. کُنہِ ساتہٕ پٮ۪وان جمالٕچ تجلی. کٔمِس؟ تَمہِ ساتہٕ چھِ اِنسان دَپان بہٕ کَرٕہا نالہٕ مُت کعبَس, بٔلکہِ بَرٕ ہَن دِلَس منٛز. کَتھ منٛز؟ یوٗتاہ خۄش چھُ گژھان. کُنہِ ساتہٕ تَتھ پٮ۪ٹھ آسان جلالٕچ تجلی. کیٛاہ چِنان چھُ اَکھ نَفر چھُ تیوٗتاہ مضبوٗط, یہِ حظ بَڑٕ واریاہ. مگر تٔمۍ ووٚن, دوٚپُن ییٚلہِ بہٕ ژاس تورٕ, دوٚپُن مےٚ اوس نَٹھ کَلہٕ پٮ۪ٹھ کھۄرَس تانۍ, کَلہٕ پٮ۪ٹھ. مےٚ دوٚپُس آ, تَمہِ ساتہٕ آسہِ ہا تَتھ پٮ۪ٹھ جلالٕچ تجلی. کیٛاہ آسہِ ہا؟